السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ 41ہِم سورہ حامیم السجدہ۔ اتھ اندر وُچھ اَسہِ پتھ کُن 32 نمبر آیتس تام۔ تہٕ مگر تتھ منٛز ٲسۍ أسۍ وُچھان یُس زن 30ہِم آیت چھِ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ تہٕ اتٮ۪ن وُچھ اَسہِ پتھ کُن یہِ، یُس زن اللہ تعالیٰ ہن فرموو، بے شک یِمو زن ووٚن سون رۄب چھُ اللہ، تمہِ پتہٕ روٗدۍ استقامتس پٮ۪ٹھ، سیٚزرس پٮ۪ٹھ ڈٔٹِتھ، تہٕ نٲزِل ہسا گژھن یِمن پٮ۪ٹھ ملائکہ۔ تہٕ وننکھ کیٛاہ کہِ تُہۍ مہ سا بٔرِو خوف کینٛہہ، بیٚیہِ مہ گٔژھِو تُہۍ غمگیٖن کینٛہہ، تہٕ بیٚیہِ ٲسنو بشارت تۄہہِ جنتٕچ، تہٕ ییٚمیُک تۄہہِ وعدٕ اوسوٕ یِوان کرنہٕ۔ اتھ منٛز ٲسۍ أسۍ پتہٕ اتٮ۪ن وُچھان کہِ یُس زن یہِ استقامت چھِ، تہٕ اکثر چھُ وُچھنہٕ یِوان کہِ اکثر چھِ روزان علماء ونان یہِ کہِ دیٖنس پٮ۪ٹھ یِتھ، صحیح دیٖنس پٮ۪ٹھ یِتھ، صراط مستقیمس پٮ۪ٹھ یِتھ، پتہٕ انسان روزُن مستقیم، یعنی سیوٚد روزُن پتہٕ أتھۍ پٮ۪ٹھ، تہٕ یہِ ہسا چھُ واریاہ اہم۔ تہٕ اتھ منٛز وُچھ اَسہِ پتھ کُن کینٛہہ، ٲسۍ أسۍ وُچھان استقامتس متعلق، تہٕ وُچھو أسۍ انشاءاللہ بیٚیہِ برونٛہہ کُن اتھ پٮ۪ٹھ کینٛہہ کتھٕ، کیازِ کہِ یہِ چھِ اہم موضوع تہِ تمہِ حسابہٕ۔ تہٕ أسۍ چھِ وُچھان، یُس زن مسلم چھِ، مسلمس اندر چھِ 38 نمبر حدیث۔ تہٕ اتھ منٛز وُچھان چھِ أسۍ، یہِ چھِ عن سفیان بن عبد الله الثقفي رضي الله عنه قال قلت يا رسول الله صلى الله عليه وسلم، دپان، مےٚ ہسا کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قل لي في الإسلام قولا، مےٚ ؤنۍ تو تُہۍ اسلام کِس بارس منٛز اکھ کتھا اکھ، لا أسأل عنه أحدا بعدك، بہٕ پرٛژھٕ ہا نہٕ اتھ متعلق کٲنٛسہِ أکِس تۄہہِ پتہٕ۔ یعنی امیُک مطلب گوٚو، یہِ چھُ یژھان کہِ اسلامس منٛز کانٛہہ اکھ ٹھوس کتھ اکھ، تہٕ أمِس روزِ ہے نہٕ ضروٗرت پتہٕ کٲنٛسہِ أکِس پرٛژھنس۔ تہٕ رسول اللہ سٕنٛز پتہٕ۔ قال، أمِس فرموو رسول اللہ صلی اللہ علیہ وسلم، قل آمنت بالله، ژٕ وَن مےٚ ہسا اوٚن ایمان اللہ تعالیٰ ہس پٮ۪ٹھ، یعنی ایمان اَن ژٕ اللہ تعالیٰ ہس پٮ۪ٹھ۔ تَمہِ پتہٕ فاستقم، پس روز ژٕ سیوٚد۔ اتٮ۪ن چھِ تران فکرِ، یہِ چھِ واریاہ اہم کتھ کہِ أمۍ پرُژھ تہِ اہم کتھ تہِ، رسول اللہ دیُت أمِس جواب تہِ اتھ اہم کتھ ؤنِہس کہِ پس ژٕ روز سا استقامتس پٮ۪ٹھ۔ امیُک مطلب گوٚو کہِ انسان ایمان اوٚن، صراط مستقیمس تام ووت، تہٕ مگر امہِ پتہٕ چھِ لازم یہِ کتھ کہِ اکھ انسان روزِ پتہٕ صراط مستقیمس پٮ۪ٹھ سیوٚد۔ کیازِ اگر یہِ صراط مستقیمس پٮ۪ٹھ ڈوٚل تہٕ مۄکلیو تیٚلہِ، یعنی تیٚلہِ چھُنہٕ پتہٕ مطلب کینٛہہ۔ یِتھے پٲٹھۍ وٕچھان چھِ أسۍ، بُخارِس اندر چھُ أسۍ وٕچھان 6607 نمبر حدیث۔ اتھ منٛز تہِ چھِ تران اسہِ فکرِ کہِ استقامتس پٮ۪ٹھ روزُن، سیوٚد روزُن صراط مستقیمس پٮ۪ٹھ، یہِ کوتاہ اہم چھُ۔ أسۍ چھِ وٕچھان، یُس یہِ بُخاریُک حدیث چھُ، عن سهل بن سعد، یہِ چھُ سہل ابن سعد رضی اللہ عنہ، قال، دپان، قال النبي صلى الله عليه وسلم، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، إن العبد ليعمل عمل أهل النار، بے شک بندٕ چھُ کران عمل نار کٮ۪ن لوٗکن ہٕنٛز ہِش عمل، یعنی جہنمین ہٕنٛز ہِش عمل۔ وإنه من أهل الجنة، اور بے شک آسان چھُ یہِ جنتیو منٛز، یعنی جنتی لوٗکو منٛز۔ امیُک مطلب گوٚو، یہِ چھُ عمل آسان کران، موجوٗد وٕنکیٚنس آسان کران یہِ جہنمین ہٕنٛز ہِش عمل، مگر ہورٕ چھُ آسان یہِ مُقدر أمِس کہِ یہِ چھُ جنتیو منٛز آسان۔ فرمووُکھ، ويعمل عمل أهل الجنة، بیٚیہِ بندٕ چھُ کران عمل جنتین ہٕنٛز ہِش عمل، وإنه من أهل النار، بیٚیہِ بے شک چھُ آسان یہِ نارکیو لوٗکو منٛز، یعنی چھُ آسان جہنمیو منٛز۔ گوٚو موجوٗد چھُ آسان کران یہِ جنتین ہٕنٛز ہِش عمل، اور ہورٕ چھُ آسان یہِ جہنمیو منٛز۔ اتٮ۪ن فرمووُکھ پتہٕ، "وَإِنَّمَا الْأَعْمَالُ بِالْخَوَاتِيمِ"۔ فرمووُکھ بیٚیہِ، صرف یِم زن اعمال چھِ، یِم ہسا چھِ خواتیٖمو سۭتۍ۔ یعنی اختتام کتھ پٮ۪ٹھ گژھِ؟ گوٚو، توٚر فکرِ اصلی توے کہِ ییٚلہِ انسان صراط مستقیمس پٮ۪ٹھ ووت، وۄنۍ چھِ یہِ کران اعمالِ صالحہ مُطٲبق، وۄنۍ چھِ صراط مستقیمس پٮ۪ٹھ سیوٚد روٗزِتھ، أمِس گژھِ خٲتمہٕ تہِ مگر أتھۍ صراط مستقیمس پٮ۪ٹھ گژھُن۔ سُے گوٚو، یعنی یُس "انما الاعمال بالخواتیم"، تہٕ خٲتمس پٮ۪ٹھ یُس عملن ہُنٛد دارمدار چھُ، تیٚلہِ چھُ لازم کہِ انسانس چھُ ہمیشہِ گژھِ آسُن یہِ اختتام، گژھِ أمِس ہمیشہِ گژھُن صراط مستقیمس پٮ۪ٹھ۔ تیٚلہِ چھُنہ لازم یہِ کہِ یہِ گژھِ ہر وقتہٕ روزُن صراط مستقیمس پٮ۪ٹھ، تِکیازِ یہِ گژھِ ڈٔٹِتھ روزُن، تِکیازِ پتہٕے چھنہٕ کینٛہہ کہِ کر یی انسانس موت۔ گوٚو، توے چھِ امِچ واریاہ زیادٕ اہمیت کہِ اکھ انسان روزِ مستقیم۔ استقامت مطلب کیٛاہ چھُ؟ مستقیم، سیوٚد روزِ۔ امہِ پتہٕ وٕچھان چھِ أسۍ، گوٚو اتٮ۪ن تہِ سمجھو یہِ رسول اللہ صلی اللہ علیہ وسلمو، اتہِ توٚر فکرِ، یہِ چھُنہٕ کہِ اکھ انسان، اکھ بندٕ چھُ وٕنکیٚنس کران ظٲہری جنتی ہٕنٛز عمل، یہِ دپہِ بس بہٕ گوس جنتس، بلکہِ اصل چھِ کہِ أمِس گژھِ اختتام تہِ گژھُن یِمنٕے جنتی عملن پٮ۪ٹھٕے۔ أمِس گژھِ یِم اعمال یِم زن آسن أمِس صالح اعمال، صراط مستقیمسٕے پٮ۪ٹھ گژھِ أمۍ سُنٛد اختتام گژھُن۔ تمہِ خٲطرٕ چھُ لازم کہِ ہر ساتہٕ روزُن أمِس کوٗششہِ منٛز یِہے برابر کہِ یہِ گژھِ صراط مستقیمس پٮ۪ٹھ روزُن۔ توے چھُ یہِ بڑٕ مُصیبت آسان أکِس بندس، ییٚمہِ ساتہٕ یہِ صراط مستقیم نِش ڈلہِ۔ یہِ چھُ بعضے کران ٹرایل، دپان، "ولہٕ تان چھُس وٕچھان بہٕ۔" مگر یُس یہِ تان وٕچھان چھُ، اگر أتھۍ تان وٕچھنس منٛزٕے موت آو، تہٕ انسان گوٚو تباہ تہٕ برباد تیٚلہِ۔ توے چھُنہٕ یہِ وٕچھنس وار کینٛہہ، کانٛہہ انسان دپہِ ہے، "ولہٕ تان کرو ہُپٲرۍ ٹراے، یپٲرۍ ٹراے"، تِکیازِ صراط مستقیم یُس چھُ، اتھ پٮ۪ٹھ چھُ پوٗرٕ یقیٖن ٲسِتھ پتہٕ اتھ پٮ۪ٹھ پکُن، یہِ چھُ اہم۔ امہِ پتہٕ وٕچھان چھِ أسۍ، ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ سورۃ النازعات تہِ چھِ وٕچھان أسۍ، 79 سورہ چھِ یہِ، 79۔ اتھ منٛز 17 پٮ۪ٹھ 40 نمبر آیتس تام تہِ وٕچھان چھِ أسۍ۔ اتھ منٛز چھِ وٕچھان أسۍ کہِ اللہ تعالیٰ فرماوان، "فَأَمَّا مَنْ طَغَىٰ"، پس یوٚتام زن بہرحال تسُنٛد تعلق چھُ یُس سرکش بنیو، "وَآثَرَ الْحَيَاةَ الدُّنْيَا"، بیٚیہِ دِژٕن دُنیٲوی زندگی ترجیح، یعنی پرایارٹی دِژ أمۍ دُنیٲوی زندگی، بیٚیہِ بنیو سرکش۔ "فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ"، پس بے شک جحیم یعنی جہنم یُس چھُ، یِہوٚے چھُ ٹھِکانہٕ۔ اَمیُک مطلب گوٚو کہِ یُس یہِ دُنیٲوی زندگی ترجیح دِنۍ چھِ، پرایارٹی دِنۍ چھِ، یہِ تہِ چھِ انسانس مُصیبت انان۔ یہِ تہِ چھِ انسانس صراط مستقیم نِش ژھٕنان کیٛاہ؟ اورٕ یورٕ کٔرِتھ۔ تہٕ اکثر وٕچھِو تُہۍ وٕنکیٚن کِس دُنیاہَس منٛز یہِ بوٚڑ مُصیبت یُس یہِ کہِ دُنیٲوی زندگی ترجیح دِنۍ ٲخرتس پٮ۪ٹھ، تہٕ یہِ کۭتیٛاہ مصٲیِب چھِ انان، یہِ کۭتیٛاہ مُشکلات چھِ پٲدٕ کران۔ تہٕ مُختٔلِف مُختٔلِف طریٖقو یِوان، سٹوٗڈنٹس یِوان پنٕنۍ پٲٹھۍ یہِ، تہٕ مُلٲزمس یِوان پنٕنۍ پٲٹھۍ یہِ، تٲجرس یِوان پنٕنۍ پٲٹھۍ یہِ، تہٕ یہِ کٲرۍ گر آسان، أمِس یِوان پنٕنۍ پٲٹھۍ یہِ دُنیٲوی زندگی ترجیح دِنُک معاملہٕ۔ نتیٖجہٕ چھُ نیران، یہِ چھُ پتہٕ اَمہِ صراط مستقیم نِش اورٕ یورٕ گژھان۔ تہٕ أتھۍ ووٚن اللہ تعالیٰ ہن، یُس سرکش بنیو، دُنیٲوی زندگی دِژٕن ترجیح، تہٕ پس بے شک جحیم یعنی جہنم یُس چھُ، یِہوٚے ہسا چھُ ٹھِکانہٕ۔ اور اتھ بجایہِ ووٚن پتہٕ اللہ تعالیٰ ہن اتنٕے، "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ"، بیٚیہِ بہرحال یوٚتام تسُنٛد تعلق چھُ، یُس پننِس رۄبس برونٛہہ کنہِ کھڑا گژھنس کھوٗژ، یعنی خوف چھُ أمِس پننِس رۄبس کھڑا، یُس برونٛہہ کنہِ گژھُن أمِس چھُ ٲخرتس اندر، أمِس چھُ امیُک خوف۔ "وَنَهَا النَّفْسَ عَنِ الْهَوَىٰ"، بیٚیہِ کوٚر أمۍ منع نفسس خوٲہِشاتو نِش، یعنی مُراد چھِ تِم خوٲہِشات یِم زن انسانس خراب ژھٕنن کٔرِتھ، تہٕ ناجٲیز خوٲہِشات یِم چھِ، أمۍ کوٚر منع نفسس، رُکووُن نفس یِژھو خوٲہِشاتو نِش۔ "فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ"، پس بے شک جنت یُس چھُ، یِہوٚے چھُ ٹھِکانہٕ۔ گوٚو، اتٮ۪ن تہِ چھِ تران فِکرِ یہِ کتھ کہِ پننِس رۄب سُنٛد خوف، تس برونٛہہ کنہِ کھڑا گژھنُک خوف کہِ کیٛاہ جواب دِیہِ انسان، پتہٕ پنُن نفس رُکاوُن غلط خوٲہِشاتو نِش، یہِ چھُ واریاہ زیادٕ اہم کٲم اتھ استقامت کِس بارس منٛز۔ امہِ پتہٕ وٕچھان چھِ أسۍ، ترمذی اندر چھِ 2376 نمبر حدیث۔ ترمذی اندر چھِ 2376 نمبر حدیث۔ اتھ منٛز چھِ رسول اللہ صلی اللہ علیہ وسلمو صاف، بالکل صاف پٲٹھۍ یہِ ووٚنمُت کہِ یہِ فساد یُس دیٖنس وۄتھان چھُ، تہٕ اتھ کٕم زٕ اہم چیٖز چھِ تِم دُنیٲوی چیٖز یِم زن أمِس فساد تُلان چھِ دیٖنس۔ أسۍ چھِ وٕچھان یُس یہِ ترمذی ہُنٛد حدیث چھِ، اتھ منٛز چھِ عن كعب بن مالك یہِ چھُ کعب ابن مالک رضی اللہ عنہ قال دپان، قال رسول اللہ صلی اللہ علیہ وسلم، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، ما ذئبان جائعان ارسلا فی غنم بافسد لها۔ ییٚتٮ۪ن دیُت رسول اللہ صلی اللہ علیہ وسلمو، کوٚرُکھ کمپیئر، اتٮ۪ن کوٚرُکھ مقابلہٕ، دوٚپُکھ زٕ رامہٕ ہوٗنۍ جائعان، یِم بۄچھِ ۂتۍ آسن۔ وٕچھِو تُہۍ، رامہٕ ہوٗنۍ زٕ یِم بۄچھِ ۂتۍ آسن، ارسلا فی غنم، یِم یِن سوزنہٕ أکِس کھِلِس منٛز، یعنی تیٖر کھیُل آسہِ، کٹھ یِم باقی جب آسہِ، أتھۍ کھِلِس منٛز یِن یِم زٕ رامہٕ ہوٗنۍ، یِم زَن بۄچھِ ۂتۍ چھِ، یِم یِن سوزنہٕ۔ فرمووُکھ، بافسد لها، یِم تُلن نہٕ زیادٕ فساد اَتھ کینٛہہ۔ کمہِ کھۄتہٕ؟ وٕچھِو تُہۍ، اَتہِ کِتھ پٲٹھۍ ہووُکھ، اَتہِ کِتھ پٲٹھۍ سمجھووُکھ یہِ۔ حالانکہ چھِ پتہ، ییٚمہِ ساتہٕ زٕ رامہٕ ہوٗنۍ آسن، پتہٕ آسن تِم دۄنوَے بۄچھِ ۂتۍ، تِم ییٚمہِ ساتہٕ کھِلِس منٛز یَلہٕ یِن ترٛاونہٕ، تِم کوٗتاہ طوٗفان تُلن کھِلِس، یعنی ہر کٹس کرن تِم کوٗشش ژٔپۍ لاینٕچ، کھٮ۪نٕچ۔ فرمووُکھ، مگر یوٗت تُلہِ نہٕ یہِ فساد، تَمہِ پتہٕ تہِ تُلن نہٕ یِم زٕ فساد یوٗت کینٛہہ۔ کوتاہ؟ من حرص المرء علی المال والشرف لدینہ۔ فرمووُکھ، یوٗت فساد تُلن نہٕ یِم زٕ رام ہوٗنۍ کینٛہہ۔ کوٗت فساد؟ یوٗتاہ زَنہٕ نفرٕ سٕنٛدِس دیٖنَس تُلہِ فساد، أمۍ سٕنٛز لالٕچ آسٕنۍ مالَس پٮ۪ٹھ بیٚیہِ تھزرَس پٮ۪ٹھ۔ گوٚو زٕ چیٖز۔ اَتہِ توٚر فِکرِ، یِم زٕ چیٖز تہِ چھِ رامہٕ ہوٗنۍ۔ یِم تہِ تُلَن طوٗفان أمِس اِنسانَس دیٖنَس۔ یِم تُلَن فساد ہُمہِ کھۄتہٕ تہِ، یِتھ پٲٹھۍ ہُم رامہٕ ہوٗنۍ زٕ تُلَن، یِم بۄچھِ ۂتۍ چھِ۔ اَتہِ ووٚنُکھ بیٚیہِ بۄچھِ ۂتۍ۔ یِتھَے پٲٹھۍ چھُ یہِ اِنسان، یہِ چھُ بۄچھِ ہوٚت آسان بعضے کَتھ پٮ۪ٹھ؟ علی المال۔ یہِ چھُ مالَس پٮ۪ٹھ بۄچھِ ہوٚت آسان۔ یعنی یہِ چھُنہٕ وٕچھٲنی کینٛہہ، یہِ مال کِتھ پٲٹھۍ چھُ یہِ حٲصِل کران، أمِس چھُنہٕ کانٛہہ تمیٖزٕے آسان۔ یہِ چھِ تھپہٕ دِوان، کٲشِر پٲٹھۍ چھِ وَنان، اَتھ چھِ تھپہٕ دِوان اَتھ مالَس۔ دٔچھِنۍ کھووٕرۍ، أمِس چھُنہٕ کانٛہہ روزان، یہِ بۄچھِ ہوٚت چھُ یُتھ آسان کہِ أمِس چھُنہٕ کانٛہہ تمیٖزٕے روزان کینٛہہ۔ تَوَے چھُو وٕچھان تُہۍ، لوٗکھ چھِ وٕنکیٚنَس وَنان اکثر وٕنکیٚنَس ہے، دَپان ہے، مال گژھِ آسُن، اَمہِ سۭتۍ چھِ واریاہ کامہِ اَندان، ہُہ گژھان، یہِ گژھان، یہِ کَپٲری، کِتھ پٲٹھۍ، یہِ چھُنہٕ تہِ کینٛہہ۔ اور یِہوٚے کیٛاہ چھُ آسان أمۍ سٕنٛدِس دیٖنَس ساروی کھۄتہٕ بوٚڑ فساد تُلَن وول۔ گوٚو توٚر فِکرِ کہِ یُس یہِ مالٕچ لالٕچ چھِ، یہِ حِرص چھِ، یہِ ناجٲیِز حِرص، یہِ لالٕچ چھِ، یہِ چھِ أمِس نفرَس تُلان دیٖنَس فساد۔ گوٚو یہِ اَکھ، یہِ گوٚو مال، یہِ گوٚو اَکھ رامہٕ ہوٗن، اَمِچ بۄچھِ یُس آسان چھِ أمِس۔ دوٚیِم کیٛاہ چھِ؟ کٲنٛسہِ چھِ آسان وۄنۍ مال یا مالہٕ وَرٲے بیٛاکھ چیٖز تہِ۔ والشرف۔ شرف گوٚو تھزر۔ أمِس چھِ آسان لالٕچ تھوٚد بننٕچ۔ بوٚڑ مۄہنیوا بنہِ ہے یہِ۔ لُکھ کرہنس دُنیٲوی عزتھا۔ أمِس چھِ اَمِچ لالٕچ آسان۔ اور یہِ تہِ چھِنہٕ کانٛہہ زیادٕ سمجھاونٕچ ضوٚرتھ کینٛہہ۔ یہِ بوٚڑ بننٕچ آسان چھِ أمِس، یُس یہِ لالٕچ آسان چھِ، أمۍ کۭتیٛاہ اِنسان ژھٕنۍ تباہ کٔرِتھ۔ أمۍ کۭتیٛاہن ہٕنٛدٮ۪ن دیٖنن تُل فساد۔ گوٚو تران چھِ فِکرِ، یِمن دۄن چیٖزن چھِ أکِس مومِنس تھاوُن حٮ۪س کہِ بہٕ ما چھُس بۄچھِ ہوٚت، ما چھُس بہٕ مالس پٮ۪ٹھ، یعنی بہٕ ما چھُس تھپہٕ دِوان اَتھ مالس، بہٕ ما چھُس یہِ کُنہِ تہِ طریٖقہٕ، چاہے کیٛاہ آسہِ کیٛاہ نہٕ آسہِ، تہٕ بس غلط طریٖقو کران یہِ حٲصِل کرنٕچ کوٗشِش، یہِ مال بڑاونٕچ کوٗشِش۔ یُس یہِ حِرص، یہِ لالٕچ چھِ، اکھ چھِ أمِس اَتھ تھاوُن حٮ۪س، یہِ مالس پٮ۪ٹھ یہِ لالٕچ۔ دوٚیِم چھِ أمِس حٮ۪س تھاوُن یہِ تھزر یُس یہِ ژھانٛڈِ ہے، بہٕ گوٚژھُس تھوٚد بنُن کُس تام۔ یہِ تہِ کیٛاہ سا چھُ طوٗفان تُلان أمِس۔ یِمن دۄن چیٖزن چھُ حٮ۪س واریاہ زیادٕ تھاوُن، یِمن دۄن چیٖزن، اور اکثر چھُ وٕچھنہٕ یِوان کہِ یِمے زٕ چیٖز چھِ اکثر لُکن سبب بنان کمہِ دیٖن کِس فسادس۔ یِمے زٕ چیٖز چھِ اکثر بنان أمِس استقامت یُس أمِس آسان ٲس، یُس یہِ ڈٔٹِتھ روزِ ہے صراط مستقیم پٮ۪ٹھ، اَمہِ نِش چھِ یہِ ڈلان۔ اور یہِ وٕچھِو تُہۍ، کٔرِو تُہۍ غور لۄکٹہِ پٮ۪ٹھ بٔڑِس تام، یِہوٚے اکھ چیٖز۔ واریاہ ٲسۍ وٕچھمٕتۍ مےٚ سٹوٗڈنٛٹ پران ٲسۍ، ہیٚچھُکھ دیٖن، باقٕے چیٖز، ہُہ یہِ۔ ووت 12th، ووت اٮ۪نٹرٛنٕس، ژٕ نہٕ کانٛہہ تہٕ بہٕ نہٕ کانٛہہ۔ گٔے سِلیکشن میڈِکلس منٛز یا گٔے سِلیکشن انجینئرنگ منٛز یا کُنہِ منٛز، ژٕ نہٕ کانٛہہ تہٕ بہٕ نہٕ کانٛہہ۔ بس مےٚ گٔژھۍ لُکھ وَنٕنۍ بہٕ چھُس تھوٚد تہٕ بہٕ چھُس کُس تام، بہٕ چھُس کیٛاہ تام۔ أتھۍ پتہٕ لوٚگمُت یہِ۔ یِتھَے پٲٹھۍ مُلٲزِم کانٛہہ، بہٕ گوٚژھُس تھوٚد بَنُن، افسر، بہٕ گوٚژھ سُہ گژھُن، بہٕ گوٚژھ یہِ گژھُن، بوٚڑ۔ تہٕ یہِ چھُ أتھۍ تھزرَس پَتَے لوٚگمُت۔ مےٚ گٔژھۍ لوٗکھ وَنٕنۍ ہُہ تہٕ مےٚ گٔژھۍ وَنٕنۍ یہِ۔ دیٖنُک چھُنہٕ کانٛہہ خیالٕے۔ یِتھَے پٲٹھۍ وٕچھِو تُہۍ کُنہِ تہِ جایہِ، سُہ تٲجِر ٲسۍتَن، سُہ ووٚن مےٚ تۄہہِ کٲرۍگر ٲسۍتَن، سٲری مَتھیمٕتۍ أتھۍ اکثر الا ماشاء اللہ، یَس اللہ تعالیٰ ہٮ۪س دی۔ تَوَے چھِ کہِ اَکھ مومِن استقامتَس منٛز یِم زٕ چیٖز کہِ یُس حِرص مالَس پٮ۪ٹھ چھِ یا بُلندی تھزرَس پٮ۪ٹھ چھِ، یہِ سَمجھو رسول اللہ صلی اللہ علیہ وسلم کہِ یہِ کوتاہ چھِ أمِس دیٖنَس فساد تُلان، ہُمو دۄیو رامہٕ ہوٗنیو کھۄتہٕ تہِ یِم زَن بۄچھِ ۂتۍ یِن سوزنہٕ کیٛاہ أکِس کھِلِس منٛز، تَمہِ کھۄتہٕ تہِ فساد چھِ تُلان أمۍ سٕنٛدِس دیٖنَس۔ گوٚو تَران چھِ فِکرِ، اَتٮ۪ن چھُ واریاہ ہٮ۪س تھاونٕچ ضروٗرت۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخاری ہُنٛد 6487 نمبر حدیث۔ بُخاری اندر وٕچھان چھِ أسۍ 6487 نمبر حدیث۔ وٕچھ سا، یہِ چھُ ضروٗری أکِس مومنَس تھاوُن یاد، أکِس مُسلمانَس تھاوُن یاد۔ سُہ گوٚو یہِ کہِ أمِس یِن برونٛہہ کَنہِ خوٲہِشات، ناجٲیِز خوٲہِشات، مگر أمِس چھُ یہِ تہِ سونٛچُن پننہِ جایہِ کہِ یِم والَن مےٚ جہنمَس کُن۔ یِتھَے پٲٹھۍ أمِس یِن مُشکِلات جنتٕچ وَتہِ پٮ۪ٹھ، أمِس یِن مُشکِلات ییٚمہِ ساتہٕ یہِ مُستقیٖم روزِ، صراط مُستقیٖم، أمِس یِن مُشکِلات۔ مُشکِلات کَتٮ۪ن چھِنہٕ؟ یہِ چھُ قُدرتی، کیٛازِکہِ أسۍ چھِ وٕچھان یِمو مُشکِلاتو وَرٲے پَکہِ کِتھ پٲٹھۍ یہِ؟ یِم یِن، خاص کر وٕنکیٚن کِس دُنیاہَس منٛز وٕچھِو تُہۍ زیادٕ، حالانکہِ پَتھ کُن اگر أسۍ سَنو پٔتمٮ۪ن ایامَن منٛز، أسۍ چھِ وَنان وٕنکیٚنَس ہسا چھِ زیادٕ، مگر تَمہِ پَتھ کُن تہِ چھُ اوسمُت یی۔ تُہۍ وٕچھِو اَصٕل اَصٕل اِنسان، بٔڑۍ بٔڑۍ دیٖندار، بٔڑۍ بٔڑۍ علماء، بٔڑۍ بٔڑۍ محدثیٖن، تِم چھِ پنٛنیو قومو کٔڑِتھ ژھٕنمٕتۍ تَتھ وقتَس منٛز۔ نَتہٕ کیٛاہ، اِمام بُخاری رحمہ اللہ یوٗت وٕنکیٚنَس اُمت مانان أمۍ سٕنٛز کِتاب، یہِ کِتھ پٲٹھۍ چھِ أمۍ احادیث کٔرمٕتۍ جمع، کوتاہ معیار چھُ تھوٚد۔ وٕنکیٚنَس چھِ مانان، مگر پنٛنہِ وقتہٕ کیٛاہ گٔیے؟ تہٕ تِم کٕم غٲر مُسلِم ٲسۍ؟ یہِ چھُنہٕ تہِ کینٛہہ۔ اَصٕل چھِ، حقَس چھِ ہمیشہِ مُشکِلات۔ جنتٕچ وَتہِ پٮ۪ٹھ پَکنَس چھِ مُشکِلات۔ گوٚو، یُس یہِ استقامت چھِ، اَتھ چھِ پَنٕنۍ مُشکِلات۔ مگر اَکھ چیٖز چھِ، اگر یہِ مُشکِلات برداشت کَرِ، تہٕ اللہ تعالیٰ دی جنت۔ ییٚتٮ۪ن چھِ وٕچھان أسۍ یہِ بُخاریُک حدیث چھِ، اَتھ منٛز چھِ تَران اَسہِ کَتھ فِکرِ۔ یہِ چھِ عن ابی ہریرہ، یہِ چھُ ابو ہریرہ رضی اللہ عنہ، ان رسول اللہ صلی اللہ علیہ وسلم قال، بے شک رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، حجبت النار بالشہوات، حجاب چھُ آمُت کرنہٕ نارس خوٲہِشاتو سۭتۍ۔ اَمیُک مطلب گوٚو کہِ اگر خوٲہِشات أنٛدۍ أنٛدۍ چھِ، پردٕ چھِ اَتھ نارس، اگر یِم غلط خوٲہِشات اِنسانن ژچہِ، یعنی یِم غلط خوٲہِشاتن منٛز ووت، یہِ وَسہِ نارس منٛز۔ پتہٕ فرمووُکھ، وحجبت الجنۃ بالمکارہ، فرمووُکھ بیٚیہِ، حجاب چھُ آمُت، پردٕ آمُت کرنہٕ جنتس کمو سۭتۍ؟ مکارہ، یعنی مُشکِل تہٕ ناپسنٛد چیٖزو سۭتۍ۔ ناپسنٛد مُراد گوٚو کہِ اِنسانس چھِ مُشکِلات یِوان اَتھ پٮ۪ٹھ، مکارہ۔ تہٕ ییٚتٮ۪ن وٕچھان چھِ کہِ ووٚنُکھ کہِ جنتس چھِ حجاب اَمیُک آمُت کرنہٕ۔ گوٚو تَمیُک مطلب گوٚو، اگر یِم مُشکِلات یِم زَن أمِس یِن اَتھ صراط مستقیٖمَس پٮ۪ٹھ روزنہٕ سۭتۍ، یِم مُشکِلات اگر أمۍ برداشت کٔرۍ، تہٕ اَمیُک مطلب گوٚو تیٚلہِ یہِ گژھِ جنتس یہِ شخص۔ تہٕ أسۍ چھِ وٕچھان یِتھُے ہیوٗ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِتھ پٲٹھۍ یہِ مُختصر اَتٮ۪ن یہِ بُخارِیَس منٛز آو، تہٕ ہُتٮ۪ن وٕچھان چھِ أسۍ ابوٗ داوٗدَس منٛز 4744 نمبر حدیث۔ تَتٮ۪ن وٕچھان چھِ أسۍ کہِ ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن جنت کوٚر پٲدٕ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن جہنم کوٚر پٲدٕ، تہٕ چوٗنٛکہِ جنت چھِ یہِ واریاہ بٔڑ نعمت اللہ تعالیٰ سٕنٛز، تہٕ اَتھ کَرن بنٛدٕ کَرٕہَن کوٗشِش، یِم تہِ بوزہَن تِم کَرٕہَن کوٗشِش۔ مگر یُس یہِ مشقتو سۭتۍ ؤلِتھ چھِ، مُشکِلاتو سۭتۍ ؤلِتھ چھِ، تہٕ ییٚمے سۭتۍ چھِ اَمہِ بنٛدٕ، یعنی اَمہِ نِش رُکان۔ یِتھَے پٲٹھۍ چھِ یُس جہنم چھِ، تہٕ جہنم چھِ چوٗنٛکہِ اَتھ چھِ خوٲہِشات واریاہ، یہِ چھُ ؤلِتھ تِمو چیٖزو سۭتۍ، تہٕ نتیٖجہٕ چھِ نیران یِموٕے خوٲہِشاتَن منٛز پٮ۪تھ پٮ۪تھ چھِ جہنمَس نفر گژھان۔ تَوَے چھِ اِنسانَس یہِ فٲصلہٕ کَرُن پنٛنہِ جایہِ، ہٮ۪س تھاوُن پنٛنہِ جایہِ، مےٚ کیٛاہ پَزِ کَرُن، مےٚ کِتھ پٲٹھۍ چھُ روزُن۔ زندگی چھِ اورٕ أدرٕے، یعنی یہِ چھَنہٕ پَتہ اِنسانَس کینٛہہ کَر یی موت تہٕ کوتاہ جلدی ہیٚکہِ أکِس اِنسانَس ییٚمہِ دُنیا منٛز آسٮ۪س نیرُن۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ یہِ چیٖز چھُ، تیٚلہِ کوتاہ چھُ واریاہ ضروٗرت اَمہِ کَتھِ ہٕنٛز کہِ أکِس اِنسانَس أمِس چھُ روزُن مُستقیٖم، أمِس چھُ روزُن ڈٔٹِتھ اَتھ سیٚزِ وَتہِ پٮ۪ٹھ۔ یُس یہِ ابوٗ داوٗدُک حدیٖث چھُ، اَتھ منٛز وٕچھان چھِ أسۍ، یہِ چھِ أسۍ واریاہ پھِرِ بوٗزمُت تہِ پَتھ کُن۔ یہِ چھُ عن ابی ہریرہ، یہِ چھُ ابوٗ ہریرہ رضی اللہ عنہ، ان رسول اللہ صلی اللہ علیہ وسلم قال، بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو، لما خلق اللہ عز وجل الجنہ، ییٚمہِ ساتہٕ پٲدٕ کوٚر اللہ تعالیٰ ہن عز، یُس غالب چھُ، وجل، بیٚیہِ عظیٖم چھُ، الجنہ، کوٚرُن جنت پٲدٕ۔ قال لجبریل، ووٚنُن جبریل امیٖن علیہ السلامس، دوٚپنس، اذهب، گژھ ژٕ، فانظر الیہا، پس دِ نظر ژٕ اتھ کُن، یعنی جنتس کُن۔ فذهب، پس گوٚو جبریل امیٖن علیہ السلام، فنظر الیہا، پس دِژٕن اتھ کُن نظر، جنتس کُن۔ ثم جاء، تمہِ پتہٕ آو، فقال، پس کوٚرُن عرض، اے ربی، اے میانہِ رۄبہٕ، وعزتک، بیٚیہِ چانہِ عزتُک قسم چھُم، لا یسمع بها احد الا دخلها، بوزِ نہٕ امیُک کانٛہہ اکھ تہِ سوائے سُہ گژھِ دٲخل اتھ منٛز۔ یعنی یُتھ چھُ یہِ جنت۔ ثم حفها بالمکارہ، دپان تمہِ پتہٕ وول اللہ تعالیٰ ہن یہِ جنت مشکلاتو سۭتۍ۔ ثم قال، تمہِ پتہٕ فرمونس، یا جبریل، اے جبریل امین علیہ السلام، اذهب، گژھ، فانظر الیہا، پس وٕچھ اتھ کُن۔ فذهب، پس گوٚو یہِ، فنظر الیہا، پس دِژٕن اتھ کُن نظر۔ ثم جاء، تمہِ پتہٕ آو، فقال ای رب وعزتک، پس کوٚرُن عرض، اے میانہِ رۄبہٕ، بیٚیہِ چانہِ عزتُک قسم چھُم، لقد خشیت الا یدخلها احد، بتحقیق مےٚ گوٚو خوف کہِ گژھِ نہٕ دٲخلٕے اتھ منٛز کانٛہہ۔ گوٚو گۄڈٕنٮ۪تھ کیٛاہ وَنیٛا أمۍ؟ یعنی یُس تہِ اَمہِ جنتُک بوے سُہ گژھِ أتھۍ منٛز دٲخل۔ مگر ییٚتٮ۪ن وَنان چھِ، مےٚ چھُ وۄنۍ خوف کہِ گژھِ نہٕ دٲخلٕے اَتھ منٛز کانٛہہ۔ گوٚو اَتہِ توٚر فِکرِ کہِ دراصل یِم مُشکِلات اَتھ جنتٕچ وَتہِ پٮ۪ٹھ چھِ، تہٕ یِم چھِ برداشت کرنہِ ضروٗری۔ اگر نہٕ برداشت ہیوٚک اَکھ نفر کٔرِتھ کِہیٖنۍ، تہٕ یہِ ترٛایہِ، یعنی ہِمتھٕے ہارِ، نتیٖجہٕ نارِ، یہِ گژھِ یعنی جہنمس منٛز۔ قال فلما خلق الله النار، تہٕ فرمووُکھ، پس ییٚمہِ ساتہٕ اللہ تعالیٰ ہن کوٚر پٲدٕ نار، یعنی جہنم، قال یا جبریل، ووٚننس، اے جبریل امین علیہ السلام، اذهب، گژھ ژٕ، فانظر الیہا، پس وٕچھ ژٕ اتھ کُن۔ فذهب، پس گوٚو سُہ، فنظر الیہا، پس دِژٕن جہنمس کُن نظر۔ ثم جاء، تمہِ پتہٕ آو، فقال ای رب وعزتک، پس کوٚرُن عرض، اے میانہِ رۄبہٕ، بیٚیہِ چانہِ عزتُک چھُم قسم، لا یسمع بها احد فیدخلها، بوزِ نہٕ کانٛہہ اکھ امیُک، کانٛہہ اکھا، پس سُہ گژھِ ہے دٲخل اتھ منٛز۔ یعنی غرض چھِ کہِ یُس تہِ بوزِ اَمہِ جہنمُک، سُہ گژھِ نہٕ اتھ منٛز دٲخل کینٛہہ۔ فحفها بالشہوات، بس اللہ تعالیٰ ہن وول یہِ نار شہواتو سۭتۍ، خواہشاتو سۭتۍ۔ ثم قال، تمہِ پتہٕ ووٚننس، یا جبریل، اے جبریل، اذهب، گژھ، فانظر الیہا، پس وٕچھ اتھ کُن۔ فذهب، پس گوٚو، فنظر الیہا، پس دِژٕن اتھ کُن نظر۔ ثم جاء، تمہِ پتہٕ آو، فقال، پس کوٚرُن عرض، اے ربی، اے میانہِ رۄبہٕ، وعزتک، بیٚیہِ چانہِ عزتُک قسم چھُم، لقد خشیت الا یبقی احد الا دخلها، بتحقیق مےٚ گوٚو خوف کہِ روزِ نہٕ باقی کانٛہہ اکھ سوائے اَژِ اتھ منٛز۔ گوٚو اتہِ تران چھِ فکرِ، امہِ سۭتۍ توٚر فکرِ کہِ یِمو خواہشات یِم زن چھِ، یِمے چھِ، یعنی یِم چھِ سبب بنان انسانس بنن، یُس یِم خواہشات ژٹہِ یہِ تہٕ یہِ کرِ یِم، یعنی قبوٗل یِم غلط خواہشات، وسہِ یِمنٕے منٛز، تہٕ یہِ گژھِ جہنمس منٛز دٲخل۔ امہِ پتہٕ وٕچھان چھِ أسۍ دٔہِم سوٗرٕ چھُ سوٗرت یوٗنُس۔ اتھ منٛز تہِ وٕچھان چھِ أسۍ 92 نمبر آیت۔ اتٮ۪ن وٕچھان چھِ أسۍ کہِ یُس زن یہِ آیت چھِ، ییٚمہِ ساتہٕ موسیٰ علیہ السلام تہٕ ہارون علیہ السلام چھِ، تہٕ یِمو کوٚر فرعون، یِمو کوٚر بد دعا أمِس۔ یِمو موٚنگ اللہ تعالیٰ ہس کہِ یُس ژےٚ أمِس مال دیُتمُت چھُے، یہِ زیٖنت دِژمٕژ چھے، یہِ کٔری گُمراہ چانٮ۪ن بنٛدن تہٕ أمِس دِ پھَش اَتھ۔ تہٕ بیٚیہِ موٚنگ یِمو کہِ وۄنۍ گژھن نہٕ یِم ایٖمان اَنٕنۍ کینٛہہ، تہٕ نہٕ وۄنۍ دگ تُلوُن عذاب وٕچھن یِم۔ یِمو موٚنگ اللہ تعالیٰ ہس یہِ دعا۔ تہٕ اللہ تعالیٰ ہن ووٚننکھ، قال قد اجیبت دعوتکما، اللہ تعالیٰ ہن ووٚننکھ، بتحقیق آو قبوٗل کرنہٕ تۄہہِ دۄن ہُنٛد دعا۔ یعنی یہِ دعا ہسا کوٚر اللہ تعالیٰ ہن قبوٗل۔ مگر سۭتی ووٚننکھ اللہ تعالیٰ ہن، فاستقیما، پس تُہۍ زٕ روٗزیو استقامتس پٮ۪ٹھ۔ یعنی تُہۍ روٗزیو مستقیم، تُہۍ روٗزیو سیوٚد۔ ولا تتبعان سبیل الذین لا یعلمون۔ بیٚیہِ نسا پٔکۍزیو نہٕ ہرگز تہِ پتہٕ پتہٕ تِمن ہٕنٛزِ وتہِ یِم لا علم آسن، یِم نہٕ زانان چھِ کینٛہہ۔ اتہِ توٚر فکرِ، ہمیشہِ گژھِ انسان یاد تھاوُن، چوٗنٛکہِ صراط مستقیم چھِ، یہِ چھِ علمٕچ وتھ۔ علمن چھُ واضح کوٚرمُت، قرآن سُنتن صحابو یہِ چھُ کوٚرمُت واضح کہِ صراط مستقیم کیٛاہ چھِ۔ تہٕ مٔنٛزی یِن لا علم، مٔنٛزی یِن جاہل، یِم زن اتھ متعلق کینٛہہ دُژیُت کرن اورٕ یور، أہنٛزِ وتہِ گژھِ نہٕ پکُن۔ انسان گژھِ سیوٚد صراط مستقیمس کُن نظر تھاوُن۔ کیٛازِ تتھ چھُ وجہ کہِ اتھ چھِ واریاہ لوٗکھ، واریاہ شیاطیٖن یِم زن دٔچھِنۍ کھووٕرۍ یژھان چھِ أمِس صراط مستقیمس پٮ۪ٹھ اتھ پکن وٲلِس اورٕ یور کرُن کینٛہہ۔ ییٚتٮ۪ن ووٚن اللہ تعالیٰ ہن یِہے کتھ یِمن دۄنوٕنی، دوٚپنکھ، دعا تُہُنٛد آو قبوٗل کرنہٕ، بس تُہۍ روٗزیو مستقیم، تُہۍ روٗزیو استقامتس پٮ۪ٹھ، تُہۍ نہ پٔکۍزیو نہٕ ہرگز تہِ تِمن ہٕنٛزِ وتہِ کینٛہہ یِم لا علم آسن، یِم نہٕ زانان آسن کینٛہہ۔ گوٚو توے چھِ علمٕچ وتھ لازم رٹٕنۍ، صحیح علم یہِ وٕچھُن۔ بٔڑ نعمت اکھ چھِ انسانس یہِ گۄڈٕنیتھٕے دیٖنی علم پرنس منٛز۔ یہِ ترٛٲیِو تُہۍ، کانٛہہ پرِ واز پتہٕ، کانٛہہ کرِ، سُہ گوٚو دوٚیِم پتہٕ۔ بوٚڑ اطمینان چھُ یہِ أمِس، گۄڈٕنیتھ چھُس تران فکرِ اللہ تعالیٰ ہن کیٛاہ چھُ پننہِ کِتابہِ منٛز ووٚنمُت، رسول اللہ صلی کیٛاہ چھُ فرمومُت، صحابہ کتھ طریٖقس پٮ۪ٹھ چھِ پٔکۍمٕتۍ۔ یہِ چھِ أمِس واریاہ بٔڑ نعمت اللہ تعالیٰ، اگر نہٕ یہِ زٕہٕنۍ تہِ کٲنٛسہِ واز پرِ، مگر پننہِ خٲطرٕ چھِ أمِس یہِ بٔڑ بارٕ نعمت۔ خاص کر وٕنکیٚن کِس وقتس منٛز ییٚمہِ ساتہٕ فتنَے فتنہٕ ژۄپاسے چھِ، یہِ چھُس کم سے کم فکرِ تران کہِ نہ، کِتھ پٲٹھۍ تھاوٕ بہٕ تھپھ اتھ سیٚزرس۔ کِتھ پٲٹھۍ کِتھ پٲٹھۍ چھُ حجر گژھان، کٕم کٕم لوٗکھ چھِ اَتھ یژھان اورٕ یورٕ کَرُن پنٛنیو یِم چتٕر کرنہٕ سۭتۍ، پنٛنِس چالٲکی سۭتۍ، پھنٛد بٲزی سۭتۍ۔ یہِ چھِ بٔڑ بار نعمت اکھ کہِ أمِس چھَنہٕ پرٛژھنٕچ پٮ۪وان دٔچھِنۍ کھووٕرۍ ضروٗرت کینٛہہ۔ أمِس چھُ یہِ، أمۍ کوٚر یہِ علم حٲصِل علماہن نِش، أمۍ وُچھ پوٗرٕ پٲٹھۍ، توٚر أمِس فِکرِ یہِ کَتھ، پَتہٕ وُچھُن پنٛنیو، یعنی پنٛنیو چشمو، پنٛنیو أچھو وُچھ أمۍ اللہ تعالیٰ ہَن کیٛاہ چھُ ووٚنمُت۔ کیٛازِکہِ تَتھ چھُ وجہ، یہِ چھُ وُچھان پنٛنیو أچھو، أمِس چھُنہٕ وۄنۍ ٹرٛانسلیشنُک مسلہٕ کینٛہہ کہِ ہُمۍ کیٛاہ کوٚر اَدلہٕ بدل ما ووٚنُن کینٛہہ۔ أمِس سیوٚد تَران فِکرِ اَتہِ کیٛاہ چھُ۔ یہِ چھِ بٔڑ بار نعمت اَکھ اور یہِ چھِ واریاہ اہم، زیادٕ واریاہ ضروٗرت۔ اور اَمہِ پَتہٕ وُچھان چھِ أتی سورہ یوٗنُس اندر أسۍ 107 نمبر آیت۔ یہِ گژھِ اِنسانَس پَتہ آسُن مُکمل طور کہِ اگر کانٛہہ تکلیٖف، اگر کانٛہہ زرٮ۪ر أمِس واتَن وول آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، أمِس گژھِ پَتہ آسُن اَتھ ہیٚکہِ نہٕ اللہ تعالیٰ ہَس وَرٲے کٕہٕنۍ ہٹٲیِتھ۔ تہٕ بیٚیہِ اگر اللہ تعالیٰ خٲر یژھان چھُ واتناوُن بنٛدَس، تَسٕنٛدِس فضلَس ہیٚکہِ نہٕ کٕہٕنۍ پھِرِتھ۔ تہٕ سُہ چھُ پنٛنیو بنٛدو منٛز ییٚمِس سُہ یژھان چھُ دیُن خٲر، فضل، تہٕ تٔمِس ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ۔ یہِ چیٖز چھُ اَتٮ۪ن اللہ تعالیٰ ہَن سَمجھومُت، ییٚمہِ ساتہٕ وُچھان چھِ أسۍ اللہ تعالیٰ ہَن ووٚن رسول اللہ صلی اللہ علیہ وسلمس، دوٚپنَس، "وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ۔" دوٚپنَس، بیٚیہِ اگر یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ چھُیو کانٛہہ زرٮ۪ر، یعنی مُراد چھِ اگر کانٛہہ تۄہہِ مس کریو کانٛہہ زرٮ۪ر، تۄہہِ واتیو کانٛہہ زرٮ۪ر، تکلیٖف واتیو، فلا کاشف لہ، پس کٕہٕنۍ چھُنہٕ ہٹاوَن وول تَتھ، الا ہو، سوائے سُے، یعنی اللہ تعالیٰ ہیٚکہِ تَتھ ہٹٲیِتھ تَتھ زرٮ۪رس۔ وَإِن يُرِدْكَ بِخَيْرٍ، بیٚیہِ اگر اِرادٕ کرِ اللہ تعالیٰ ژےٚ سۭتۍ خٲرُک، یعنی رسول اللہ صلی اللہ علیہ وسلم وَنان اللہ تعالیٰ، بیٚیہِ چھُ دَپان اگر ژےٚ سۭتۍ اللہ تعالیٰ اِرادٕ کُنہِ خٲرُک کرِ، فلا راد لفضلہ، پس کانٛہہ چھُنہٕ رد کرن وول، پھِرن وول، واپس کرن وول تسٕنٛدِس فضلس کینٛہہ۔ یعنی اللہ تعالیٰ سُنٛد فضل ہیٚکہِ نہٕ کانٛہہ رُکٲیِتھ کینٛہہ۔ ییٚلہِ اِنسانس یہِ یقیٖن یی اتھ کتھِ پٮ۪ٹھ، یہِ زرٮ۪ر ووت اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ تکلیٖف، اتھ ہیٚکہِ سُے یوت ہٹٲیِتھ۔ بیٚیہِ اگر خٲرُک سُہ اِرادٕ کرِ، تتھ ہیٚکہِ نہٕ کانٛہہ پھِرِتھ کینٛہہ تسٕنٛدِس فضلس۔ یصیب بہ من یشاء من عبادہ، واتناوان چھُ یہِ یس یژھان چھُ سُہ پننیو بندو منٛز۔ وہو الغفور الرحیم، بیٚیہِ سُہ چھُ سٮ۪ٹھاہ مغفرت کرن وول، سٮ۪ٹھاہ رحم کرن وول۔ اتھ چیٖزس پٮ۪ٹھ گژھِ انسانس یقیٖن آسُن۔ تہٕ توے چھُ انسان، یعنی اتھ زرٮ۪ر ییٚلہِ آس، تکلیٖف ییٚلہِ آس، پتہٕ دی تھپہٕ دٔچھِنۍ کھووٕرۍ، غلط طریٖقہٕ کرِ استعمال، اتھ کُس ہیٚکہِ ہٹٲیِتھ اللہ تعالیٰ ہس ورٲے؟ یِتھے پٲٹھۍ اگر اللہ تعالیٰ خٲر دِنہٕ وول چھُ کٲنٛسہِ، تس فضلس کُس ہیٚکہِ پھِرِتھ؟ اگر سورُے دُنیا تہِ جمع گژھِ۔ یِمن کتھن پٮ۪ٹھ، یِم چھِ آیات یعنی قرآنٕکۍ، یہِ چھِ بجہِ بار نصیحت چھِ یِم۔ امہِ کھۄتہٕ کیٛاہ نصیحت ہیٚکہِ ٲسِتھ؟ اللہ تعالیٰ سٕنٛدِ وننہٕ کھۄتہٕ کسُنٛد ونُن ہیٚکہِ ٲسِتھ پتہٕ؟ توے چھِنہٕ یُس انسانس اللہ تعالیٰ سٕنٛدیو آیاتو سۭتۍ سٮ۪زر گژھِ نہٕ کینٛہہ۔ تس چھِ آسان، اگر کٔمِس باسہِ تہِ کُنہِ ساتہٕ کٲنٛسہِ ہٕنٛدِ تِمو گٮ۪ونہٕ سۭتۍ تہٕ ہُمہِ سۭتۍ تہٕ نعتو سۭتۍ گوٚو اثر کیٛاہ تام، یہِ چھِ وقتی آسان تس۔ تس چھِنہٕ آسان اصلی سٮ۪زر سیوٚد کینٛہہ۔ کیٛازِ تتھ چھُ وجہ کہِ اللہ تعالیٰ سٕنٛدِ آیاتو کھۄتہٕ ہیٚکہِ نہٕ کانٛہہ نصیحت ٲسِتھ۔ ساروی کھۄتہٕ تھٔز نصیحت، توے وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کران صحابن اَمے ذٔریعہٕ نصیحت۔ وَنان ٲسِکھ، وٕچھ کیٛاہ چھُ اللہ تعالیٰ وَنان، اور صحابہ ٲسۍ اَمہِ کھۄتہٕ ساروی کھۄتہٕ بٔڑ نصیحت سمجھان اَتھ۔ گوٚو اَتٮ۪ن وٕچھ اَسہِ کہِ مُقدر اِنسان سُنٛد چھُ تی واتہِ، کیٛاہ آسہِ واتَن وول۔ سُہ چھِ أسۍ وٕچھان کہِ مُسلِمَس اَندَر تہِ وٕچھان چھِ أسۍ یہِ حدیٖث، یُس زَن چھُ 6919 نمبر حدیٖث، یَتھ منٛز أسۍ وٕچھان چھِ اور بار بار بوزان چھِ أسۍ یہِ۔ عن عبد الله بن عمرو بن العاص رضي الله عنه قال، دپان، سمعت رسول الله صلى الله عليه وسلم يقول، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، كتب الله مقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 سنة۔ تہٕ اللہ تعالیٰ ہن ہسا لیکھۍ مخلوٗقن ہٕنٛدۍ مُقدر تقدیٖر امہِ برونٛٹھ کہِ کرِہے سُہ پٲدٕ آسمان تہٕ زٔمیٖن۔ مُراد چھِ آسمان زٔمیٖن بناونہٕ برونٛٹھ کوٚر اللہ تعالیٰ ہن مخلوٗقن ہٕنٛدۍ تقدیٖر لیکھِن 50,000 ؤری برونٛٹھ۔ ییٚلہِ یہِ کتھ گٔمٕژ چھِ، ییٚلہِ یہِ طے شُدہ چھِ، تیٚلہِ کیٛاہ چھُ پتہٕ اِنسانس اگر کانٛہہ تکلیٖف ووت، پتہٕ کیٛازِ گابرِ یہِ؟ پتہٕ کیٛازِ منٛگہِ نہٕ یہِ تیٚلہِ اللہ تعالیٰ ہسٕے یوت؟ تہٕ یِہوٚے چھُ اصل، بلکہِ یہِ کرِ صراط مستقیٖمس پٮ۪ٹھ روزِ ڈٔٹِتھ۔ أمِس چھُنہٕ اَمہِ سببہٕ ترٛاوُن یہِ کینٛہہ، تِکیٛازِ تکلیٖف ووت کانٛہہ، تکلیٖف چھُ، یہِ چھُ مُقدرس تی واتہِ یہِ اللہ تعالیٰ ہن یوٚژھمُت آسہِ۔ اور اَمہِ پتہٕ وٕچھان چھِ أسۍ اَمہِ حدیٖث پتہٕ تہِ، تہٕ مُسلِمس اندر وٕچھان چھِ أسۍ 86 نمبر حدیث۔ یا یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ تہٕ سورۃ الطلاق، 65 نمبر یُس زَن سورہ چھُ، تَتھ منٛز تہِ وٕچھان چھِ أسۍ، "ومن یتوکل علی اللہ فہو حسبہ"، بیٚیہِ یُس اللہ تعالیٰ سٕے پٮ۪ٹھ توکل کَرِ، بھروسہٕ کَرِ، بس سُہ چھُ تٔمِس کٲفی گژھان۔ یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ، یُس یہِ مسلمُک حدیث چھُ، 386 نمبر حدیث، اَتھ منٛز سَنو أسۍ کینٛژھا۔ أسۍ وٕچھو کہِ یِم فتنہٕ، یِم مُشکِلات یِوان چھِ، یِمَن منٛز کیٛاہ پَزِ أکِس مُسلمانَس کَرُن؟ تہٕ مُختٔلِف مُختٔلِف فتنہٕ۔ یَتھ منٛز وٕچھان چھِ أسۍ مسلمُک حدیث، 386 نمبر حدیث، عن حذیفہ، یہِ چھُ حذیفہ رضی اللہ عنہ قال دَپان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، تعرض الفتن علی القلوب کالحصیر عودا عودا۔ پیش ہسا یِن کرنہٕ فتنہٕ، آزمٲیشہِ دِلن پٮ۪ٹھ، یِتھ پٲٹھۍ زن یہِ پتٕج آسان چھِ، ٹاٹھ آسان چھِ، عودا عودا، اکھ اکھ لِش، اکھ اکھ لِش، یعنی یُس یِتھ پٲٹھۍ یہِ پتٕج بنان چھِ، لِش لِش، لِش لِش، لِش پٮ۪ٹھ لِش، لِش پٮ۪ٹھ لِش، یہِ گاسہٕ ترُش، ترُش پٮ۪ٹھ ترُش، ترُش پٮ۪ٹھ ترُش بنان چھِ یہِ پتٕج۔ فرمووُکھ یِتھے پٲٹھۍ یِن فتنہٕ پیش کرنہٕ دِلن پٮ۪ٹھ، یعنی اکھ أکِس پٮ۪ٹھ، اکھ أکِس پٮ۪ٹھ یِن فتنہٕ۔ فأي قلب أشربها، پس یتھ تہِ دِلس چاونہٕ یِن یِم فتنہٕ، مُراد گوٚو فتنہٕ کری قبوٗل۔ نكت فيه نكتة سوداء، اتھ دِلس منٛز کیٛاہ گژھِ؟ اتھ دِلس منٛز گژھِ سیاہ نُقطہٕ، سیاہ ڈاٹ اکھ۔ کیٛاہ؟ یعنی یی ترٛاونہٕ اتھ۔ گوٚو امیُک مطلب گوٚو أمِس پیٚیہِ کرٛہُن داغ اکھ دِلس، یوٗتاہ یوٗتاہ یہِ قبوٗل گژھِ کران کران فتنہٕ۔ وأي قلب أنكرها، بیٚیہِ یُس تہِ دِل اتھ اِنکار کرِ فتنس، یعنی دی نہٕ اتھ دِلس منٛز جاے کینٛہہ، نكت فيه نكتة بيضاء، یی اتھ دِلس منٛز سفید نُقطہٕ ترٛاونہٕ۔ یُس یہِ اِنکار کرُن چھُ فتنس، یہِ چھُ بوٚڑ بارٕ اہم چیٖز کہِ فتنس دی نہٕ اِنسان جاے، کوٗتاہ تہِ ٲسۍتن۔ پتہٕ فرمووُکھ، حتى تصير على قلبين، یوٚتام بنن زٕ دِل، یعنی دۄیہِ قٕسمٕکۍ، على أبيض مثل الصفا، یعنی اکھ دِل آسہِ، سُہ آسہِ سفید، یِتھ پٲٹھۍ صفا آسان چھِ چٹان، صاف آسہِ۔ فلا تضره فتنة ما دامت السماوات والأرض، پس واتناوِ نہٕ ضرر اتھ دِلس کانٛہہ تہِ فتنہٕ، ییٖتِس کالس آسمان و زٔمیٖن قٲیِم چھِ۔ امیُک مطلب گوٚو، یُس یہِ فتنس اِنکار کرُن چھُ، یعنی دِلہٕ سۭتۍ اِنکار کرُن مُکمل طور فتنس، فتنٕچ پہچان آسٕنۍ یِژھ، اللہ تعالیٰ سٕنٛز معرفت آسٕنۍ اَمہِ آیہِ، أمِس ترُن فتنہٕ فِکرِ تہٕ پتہٕ اتھ اِنکار کرُن، تہٕ اَمہِ سۭتۍ چھُ یہِ دِل یُتھ گژھان صاف، تہٕ أمِس چھُنہٕ پتہٕ فتنہٕ پوران کینٛہہ، ییٖتِس کالس آسمان زٔمیٖن چھُ۔ والآخر، بیٛاکھ دِل کیُتھ چھُ گژھان؟ أسود مربادا، سُہ چھُ سیاہ آسان، مرباد تہِ گوٚو سیاہے، یعنی مُکمل کرٛہُن چھُ یہِ گژھان یہِ دِل۔ فرمووُکھ، کیُتھ دِلا چھُ بنان پتہٕ یہِ؟ كالكوز، یہِ چھُ یِہوٚے پیالہٕ ہیوٗ، مجخيا۔ یہِ مجخيا گوٚو، یَتھ جکھ ہیوٗ دِتھ آسہِ، مُراد چھِ دُبہٕ آسہِ زَن یہِ پیالہٕ، یا یہِ پیالہٕ آسہِ تھوٚد تُلِتھ اَکہِ اَنٛدٕ۔ یہِ چھِ پَتہٕ اگر پیالہٕ تھوٚد آسہِ اَکہِ اَنٛدٕ تُلِتھ یا دُبہٕ آسہِ، اَتھ منٛز دَرِ نہٕ کٕہٕنۍ چیٖز۔ فرمووُکھ، تیُتھ بَنہِ یہِ دِل وۄنۍ، لا يعرف معروفا، یہِ چھُنہٕ زاننی وۄنۍ معروف، نیکی کیٛاہ گوٚو، ولا ينكر منكرا، یہِ چھُنہٕ بیٚیہِ اِنکار کران مُنکرس، ناپسنٛد کامہِ وۄنۍ کینٛہہ۔ یعنی أمِس چھِنہٕ تمیٖزٕے وۄنۍ کینٛہہ۔ أمِس کیٛاہ چھُ آسان صرف پتہٕ وۄنۍ؟ إلا ما أشرب من هواه، سوائے یہِ چاناونہٕ یی پننہِ خوٲہِشہِ منٛز۔ یہِ چھُ آسان پتہٕ خوٲہِشاتن پتہٕ پتہٕ پکان، أمِس چھُنہٕ کانٛہہ، یعنی معرفتٕے کانٛہہ آسان۔ یُس یہِ فتنہٕ چھُ، تُہۍ چھِو سمجھان، وٕچھِو تُہۍ، فتنہٕ کیٛاہ چھُ آسان؟ اَتھ چھِ مثال تہِ بہتریٖن۔ فتنہٕ چھِ یِتھ پٲٹھۍ، وٕچھ فتنہٕ کیٛاہ چھُ آسان۔ اکھ فتنہٕ گوٚو کہِ اہن سا ہے، یہِ چھُ غلط چیٖز دوٗرِ یِوان اَتھِ، یہِ چھُ غلط چیٖز۔ فتنہٕ چھُنہٕ تِتھ پٲٹھۍ آسان اصلی۔ فتنہٕ گژھِ یاد تھاوُن، وٕچھِو کِتھ پٲٹھۍ چھُ آسان فتنہٕ۔ مثلاً اکھ اِنسان چھُ، أمِس چھِ ترٛیش لٔجمٕژ، ترٛیش چھِ ضروٗرت، ترٛیش چھِ أمِس لٔجمٕژ، گِلاسَس منٛز چھِ ترٛیش۔ یہِ چھُ وٕچھان گِلاسَس منٛز چھِ ترٛیش، ہُتہِ چھَس ترٛیش لٔجمٕژ، دَپان یہِ چھِ ترٛیش۔ یہِ چھِ کران کٲم، یہِ چھُ أمۍ گِلاس تُلان تہٕ بَس چھُ یہِ چٮ۪وان والان گرٛۄکھ اَمہِ منٛز۔ مگر یہِ ٲس ترٛیش، ٲس نہٕ یہِ کینٛہہ، اَتھ اوس زَہر رَلٲیِتھ۔ أمِس کیٛاہ باسے یہِ؟ ترٛیش۔ گوٚو ترٛیش سَمجِتھ وول أمۍ زَہر اَندَر۔ یِہوٚے گوٚو فتنہٕ۔ ہُہ چھُنہٕ آسان، مطلب، کانٛہہ اِنسان چھُ گُمرٲہی وٕچھان، یہِ دوٗرِ یِوان اَتھی گُمرٲہی چھِ یہِ۔ گُمرٲہی چھِ ہدایتٕچ شکلہِ بازے یِوان۔ اور اِنسان چھُ اَتھ قبوٗل کران، یِہوٚے کیٛاہ چھُ خطرناک فتنہٕ آسان، یِہوٚے گوٚو یہِ زہرٕ ترٛیش چیٚنۍ۔ گوٚو، کِتھ کٔنۍ آسان اکھ اِنسان دَپان، بہٕ پَکہٕ ہا دیٖنَس پٮ۪ٹھ، مگر بہٕ کِتھ کٔنۍ چون ترٛیشہِ بدلہٕ زہر؟ سَمجھُن کیٛاہ، مےٚ چیٚیہِ ترٛیش۔ یِہوٚے کیٛاہ چھُ خطرناک۔ یِتھَے پٲٹھۍ وٕچھُکھ تُہۍ اکثر تَوَے یِوان۔ چھُنہ، مطلب، اگر تُہۍ وٕنکیٚنَس وٕچھِو مُختٔلِف علمٕکۍ فتنہٕ، سُہ کیٛاہ، سُہ چھا یِوان ہُتھ پٲٹھۍ لٲگِتھ؟ سُہ چھُ یِوان حدیٖث ہٮ۪تھ، سُہ چھُ یِوان قرآنٕکۍ آیات ہٮ۪تھ۔ گوٚو، ترٛیش ہٮ۪تھٕے پَکان چھُ سُہ، گِلاسَس منٛز چھِ ترٛیشی باسان، مگر وۄنۍ کۭژاہ گژھِ صحیح معرفت آسٕنۍ؟ گوٚو، ترٛیش چھَنہٕ یہِ کینٛہہ، یہِ چھِ ترٛیش باسان بٕتھِ کِنۍ، مگر چھَنہٕ یہِ ترٛیش کینٛہہ، اَتھ منٛز چھُ زہر، یہِ ژھٕنہِ مےٚ تباہ تہٕ برباد کٔرِتھ۔ یہِ پہچانُن یہِ فتنہٕ، یِہوٚے چھُ واریاہ اہم۔ اَتھ منٛز گژھِ اللہ تعالیٰ سٕنٛز دستگیٖری واریاہ زیادٕ آسٕنۍ، کیٛازِ نَتہٕ چھِ اکثر اِنسان اَتھ ترٛیش زٲنِتھ چٮ۪وان، گرٛۄکھ والان، اَمے زہرٕ سۭتۍ مَران۔ نَتہٕ چھُ ہُہ ویُٹھ پوٗٹھ یُس فتنہٕ آسان چھُ، یَتھ منٛز دوٗرِ تران سارنٕے فِکرِ چھِ غلط، سُہ چھُ سارنٕے تران فِکرِ، یا اکثرن فِکرِ تران۔ اصل چھُ یہِ پہچان کہِ یُس یہِ ترٛیش لٲگِتھ آو، مگر أنٛدرۍ کِنۍ زہر۔ یہِ چھُ، مطلب، ویُٹھ مثال دِوان بہٕ اَتھ کہِ کِتھ کٔنۍ اوس اکھ اِنسان یژھان ترٛیش چیوٚن، مگر ترٛیشہِ بدلہٕ چھُ یہِ زہر چٮ۪وان، اور بیٚیہِ چھُس باسان پننہِ جایہِ بہٕ چھُس ترٛیش چٮ۪وان۔ یہِ کیٛاہ چھُ بوٚڑ بارٕ مُصیٖبت۔ گوٚو، یُس یہِ فتنو منٛزٕ یہِ پہچان گژھِ آسٕنۍ کہِ ترٛیش واقعی کُس چھِ ترٛیش، یہِ چھُ واریاہ زیادٕ اہم۔ تہٕ یِتھ پٲٹھۍ چھُ صراط مستقیمس پٮ۪ٹھ اِنسان روزِ، اِنسان وٕچھِ، اَتھ سیٚزرَس پٮ۪ٹھ روزِ، یہِ چھُ واریاہ زیادٕ اہم۔ تِکیٛازِ وٕنکیٚنَس چھُنہ واریاہ وٕچھنہٕ یِوان۔ وٕنکیٚنَس چھُ اَکھ اِنسان، یہِ چھُ بعضے دٔچھِنۍ کھووُر دِژٕن نظر ہُپٲرۍ یَپٲرۍ، دَپان، بَس بہٕ بَنیٛاس واریاہ بوٚڑ عٲلِم، وۄنۍ لوٚگ مےٚ سورُے پَتہ، وۄنۍ چھُنہٕ پَرواے کِہیٖنۍ، وۄنۍ گوٚو ہُہ، وۄنۍ گوٚو یہِ۔ یہِ چھِ پٮ۪وان جرح کَرٕنۍ پَتہٕ۔ پَتہٕ چھِ دَپان، وۄنۍ چھُنہٕ کٲنٛسہِ ہٕنٛز ضروٗرتھٕے، وۄنۍ چھُنہٕ کانٛہہ چیٖزٕے، أمِس چھُ پَنُن اَکھ سُہ غم گژھان پنٛنہِ جایہِ اَگادِ بٔڑ بَلاے، مگر أمِس چھُ آسان باسان پنٛنہِ جایہِ بہٕ چھُس واریاہ اَصٕل کَران۔ تَوَے ووٚن مےٚ، فتنہٕ گوٚو، فتنہٕ پہچانُن گوٚو کہِ ترٛیشہِ گِلاس یَتھ منٛز زہر رٔلِتھ چھُ، یُس نہٕ بوزنَے یِوان چھُ کینٛہہ، ہورٕ چھُ باسان سیوٚد یہِ ترٛیشہِ گِلاس۔ یہِ پہچانُن کہِ یہِ چھُ زہر رٔلِتھ ترٛیشہِ گِلاس، یہِ چھُ واریاہ زیادٕ اہم۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر مُسلمانَس، اَسہِ تھٲیِن صراط مستقیٖمَس پٮ۪ٹھ دٲیِم تہٕ قٲیِم، برابر توٚتام تَتھ دَمَس تام، ییٚمہِ ساتہٕ اَسہِ اَمہِ دُنیا منٛز نیرُن آسہِ۔ تہٕ اللہ تعالیٰ گژھِ اَسہِ ییٚمہِ دُنیا منٛز نیُن، أسۍ گژھو آسُن مومِن، أسۍ گژھو آسٕنۍ، اللہ تعالیٰ ہٕنٛدِ طرفہٕ گژھِ آسُن، سُہ گژھِ آسُن اَسہِ رٲضۍ۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر أکِس مُسلمانَس، اَسہِ تھٲیِن صراط مستقیٖمَس پٮ۪ٹھ سُہ ڈٔٹِتھ، اَسہِ کٔرِن ہدایت اَصلُک، یَتھ پٮ۪ٹھ سُہ واقعی رٲضۍ چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔